بسم اللہ الرحمن الرحیم۔ نصر بابہٕ بوز با گورٕ سُنٛد وژُن۔ سورٕ سٕنٛزِ وَڑِ ہبا آسہِ مورٕ سُنٛد تاج۔ لُکھ پتہٕ پکن دُنیا ژوٗرن، لاگن قبرن تہٕ مسجدن باج۔ نیک ہبا گلن تہٕ بد ہبا پھۄلن، بیکل کرن امامت۔ دٔریاو ہۄکھن تہٕ ہٮ۪نڑ گرٛزن، تیٚلہِ ہبا آسہِ واندر راج۔ یاسیٖن چینلہِ اندر چھُ تمام ناظریٖنن ہُنٛد بہٕ استقبال کران، پننٮ۪ن رفیٖقن شفیٖقن ہُنٛد، پننٮ۪ن تمام ہمدردن ہُنٛد تہٕ مایہِ بٔرٕژ تہٕ لورٕ بٔرٕژ سلام کران۔ کلامِ حضرت شیخ العالم رحمۃ اللہ علیہ عرف سون نُندٕ لال، سانہِ کٔشیٖرِ ہٕنٛز شوٗب، سانٮ۪ن أچھن ہُنٛد گاش۔ نُندٕ لالنِس اتھ کلامس کرٕ بہٕ تصدیٖق جناب محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ اکہِ مقدس حدیث سۭتۍ۔ تاجدار دو عالم صلی اللہ علیہ وسلمن چھُ فرمومُت، "یوشک ان یأتی علی الناس زمان"، میٲنِس اُمتس ہسا واتہِ اکھ وقت سُہ، "ولا یبقی من القرآن الا رسمہ"، قرآن عظیم روزِ صرف رسمہٕ خٲطرٕ، یعنی ہدایت خٲطرٕ روزِ نہٕ کینٛہہ۔ شفاعت آسہِ نہٕ امیُک گژھان لُکن نصیٖبس کینٛہہ، بلکہِ آسہِ رسم۔ تہِ چھِو تُہۍ بٲے خوٗب وٕچھان کہِ کتٮ۪تھ چھُ قرآن عظیم گژھان استعمال نفسہٕ خٲطرٕ۔ تہِ چھَنہٕ مےٚ وننٕچ ضروٗرت کینٛہہ، تہِ چھو تۄہہِ پوٗرٕ باین پاے کیٛاہ اُمت چھا توٚتتھ وٲژمٕژ، ییٚتٮ۪تھ تاجدار دو عالم صلی اللہ علیہ وسلمن یہِ حدیث چھُ فرمومُت کہِ یہِ روزِ رسمہٕ خٲطرٕ۔ کیٛاہ چھُ یِوان وننہٕ کہِ لیکھنہٕ یِوان قرآن عظیم، پتہٕ دپان یہِ ترٛاو نٲلۍ آبس منٛز، پتہٕ ہسا چیٚیہِ زِ تہٕ کاکُز ہسا ژھٕنۍ زِ ڈسٹبِنس اندر۔ یعنی سُہ بدل پٲٹھۍ اکھ، بہرحال بہٕ گژھٕ ہا تتھ سایڈس پوٗرٕ، تہٕ مگر اکھ چھِ ناراضگی گژھان، تہٕ دوٚیِم چھُس نہٕ بہٕ یژھان کٲنٛسہِ ہٕنٛز تنقیٖد کرٕنۍ کینٛہہ، مگر تُہۍ دوس چھِسو بہٕ خبردار کران کہِ توحیٖدس کُنتھ ییٖتو، ذوالجلالس کُنتھ ییٖتو، پننِس خۄدایس کُن ییٖتو، تٔمِس ورٲے چھُو نہٕ کانٛہہ رحم کرن وول۔ تہٕ کتٮ۪تھ کتٮ۪تھ اگر بہٕ اتھ پوٗرٕ اندر اژٕ، کتٮ۪تھ کتٮ۪تھ چھُ قرآن عظیم صرف رسمہٕ خٲطرٕ وۄنۍ چلان، حروٗف صرف۔ یۄس زن جلال صٲب سون چھُ مثنوی پاکس منٛز ونان، تصوفُک امام، مےٚ ہسا کٔڑ قرآن عظیٖم اندرٕ مژھ نٮ۪بر تہٕ بٔرٕم ہسا مثنوی منٛز۔ سۄ مژھ کیٛاہ سا چھُ؟ اللہ تعالیٰ سُنٛد محبت، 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 محبت۔ باقٕے کیٛاہ چھُ اَسہِ نفرتُک سبق یِوان ہیٚچھناونہٕ؟ کپٲرۍ چھُ یِوان اَسہِ ہیٚچھناونہٕ؟ کوٗتاہ چھُ اَسہِ شرکس منٛز یِوان پھساونہٕ؟ کوٗتاہ چھُ اَسہِ بدعتن منٛز یِوان پھساونہٕ؟ کوٗتاہ چھُ اَسہِ تپٲرۍ یِوان وننہٕ، تۄہہِ ہسا میلوٕ اللہ تعالیٰ، یپٲرۍ نہٕ دوٗر دوٗر تام اللہ تعالیٰ ہس سۭتۍ کانٛہہ واسطے چھُ، بلکہِ یۄس وتھ سانیو عٲرفو ؤنۍ، یۄس مولایہِ کائنات حضرت علی المرتضیٰ کرم اللہ تعالیٰ وجہہ چھُ فرماوان کہِ پھٕڑٲیِتھ ژھٕن سُہ ہر کانٛہہ سسٹم یہِ تہِ انسانو ییٚتہِ بنوومُت چھُ، مگر دِل مہٕ پھٕڑاو کینٛہہ، یہِ چھُے ذوالجلالن پانہٕ بنوومُت۔ تہٕ دِلس کُنُے چھِ اللہ تعالیٰ سٕنٛدۍ عاشق اَسہِ دعوت دِوان، یِم زن اللہ تعالیٰ سٕنٛدۍ عاشق چھِ۔ دِلٕے چھُ أنٛزراوان جلال الدین رومی رحمۃ اللہ علیہ مثنوی پاکس منٛز۔ تہٕ تاجدار دو عالم صلی اللہ علیہ وسلمن ہُنٛد یہِ حدیث مبارک کہِ قرآن ہسا روزِ رسمہٕ خٲطرٕ۔ تہِ چھِو تُہۍ وٕچھان کیٛاہ کیٛاہ چھُ ییٚتہِ سپدان۔ بہرحال، مےٚ چھِ ناراضگی گژھان، نتہٕ دِمہٕ ہا بہٕ تتھ سٲرسٕے، دِمہٕ ہا بہٕ نظر کہِ یہِ نے نہ چھُ قرآن کُنہِ، نہ چھُ یہِ کُنہِ حدیث۔ تہٕ یہِ کیٛازِ لوگُکھ اتھ یورے، فِکرِ چھُنہٕ تران کینٛہہ۔ بہرحال، تُہۍ دوس چھِو وٕنکٮ۪ن پٔرمٕتۍ لیٖکھمٕتۍ چھِو، ہُشیار چھِو، سونٛچن وٲلۍ چھِو، سمجھن وٲلۍ چھِو، نظر دِیِو پننہِ جایہِ، غور و فکر کٔرِو، مراقبہ کٔرِو، دھیان دِیِو۔ غور و فکر سۭتۍ تعریٖف آیہِ کرنہٕ، قرآنِ عظیٖمن ہے کوٚر باوتھ کہِ مےٚ دِژوٕ تۄہہِ عقل، تُہۍ کیٛازِ چھِو نہٕ عقلہِ ہُنٛد استعمال کٔرِتھ؟ تُہۍ سوٗنٛچِو پانہٕ، سمجھِو۔ نتہٕ ما چھُ قرآنِ عظیٖمن صحیح ووٚنمُت کہِ تُہۍ چھِو چاروٲے، بلکہِ چھِو چاروایو کھۄتہٕ بدتر؟ بالکل چھُ قرآنِ عظیٖمٕچ آیت صحیح، غلط گوٚو وننس، نتہٕ پزِ ہم نہٕ ونُن کینٛہہ، بلکہِ صحیح چھُ ووٚنمُت قرآنِ عظیٖمن، صحیح چھُ سون ذوالجلال ونان، دپان، مےٚ دِژاوٕ تۄہہِ دِل سمجھن خٲطرٕ، سمجھنٕے چھِو نہٕ۔ أچھ دِژاو مےٚ وٕچھنہٕ خٲطرٕ، کن دِژاو مےٚ بوزنہٕ خٲطرٕ، یِمن ہُنٛد استعمالٕے چھِو نہٕ کران۔ تُہۍ ہسا چھِو چاروٲے، بلکہِ چھِو چاروایو کھۄتہٕ تہِ بدتر۔ تِمن چیٖزن پٮ۪ٹھ چھِ أسۍ بھروسہٕ کران، یتھ نہٕ دوٗر دوٗر تام قرآنِ عظیٖمس سۭتۍ کانٛہہ واسطے چھُ، یتھ نہٕ دیٖنِ اسلامس سۭتۍ کانٛہہ واسطے چھُ۔ یہِ نہٕ نُندٕ لالن اکھ سطر تہِ چھِ فرمٲومٕژ سٲنۍ کٲشِر قرآن ونن وٲلۍ نُندٕ لالن، سانہِ للہِ۔ جلال الدین روٗمیَن رحمتہ اللہ علیہ مثنوی پاکس منٛز چھنہٕ تمِچ کانٛہہ سطرے یتھ منٛز ییٚتہِ دوس میٲنۍ مُبتلا چھِ گٔمٕتۍ۔ کیٛازِ بہٕ چھُس وٕچھان، بہٕ چھُس علاقس پھیران، بہٕ چھُس نظرا گُزرا تھاوان۔ پتہٕ چھُس بہٕ امہِ ماحولہٕ منٛز سبق ہیٚچھان کہِ توحیٖدس کُس تاوَن ژھُن وٕنکہِ کیو لُکو۔ یِمو کوٚت واتنوو یہِ؟ بیٚیہِ واتنووُکھ توٚتُے، ییٚتہِ یہِ ٹٲٹھِس نبی صلی اللہ علیہ وسلمس برونٛٹھ چھُ اوسمُت تتھ پرٛٲنِس زمانس منٛز۔ توحیٖد ووت بیٚیہِ توٚتتھٕے۔ یعنی یُس توحیٖد أسۍ نُندٕ لال ونان چھُ، سُہ اگر چھُ تہِ اللہ تعالیٰ سٕنٛدٮ۪ن عاشقن نِش چھُ۔ تِمن اللہ تعالیٰ سٕنٛدٮ۪ن عاشقن نِش، یِم زن پانس اندر چھِ اژان۔ ٹٲٹھۍ نبیَن صلی اللہ علیہ وسلمن فرموو اتھ حدیثس منٛز کہِ قرآن روزِ رسمہٕ خٲطرٕ۔ اے دوست، تلہ أچھ مُژراو خۄدا را، دِ نظر یتھ کائناتس۔ ژےٚ ہا یی أچھن گاش، ژےٚ ہا گژھی دِلس گُلشن، اگر ژٕ وٕچھکھ بہٕ ما چھُس غلط وتو پنُن پونٛسہٕ خرچاوان، یۄس مےٚ پانس بستہٕ چھُ وسان زینُن زینُن، پتہٕ ما چھُس بہٕ غلط وتن یہِ خرچاوان، مےٚ چھُنہٕ کِہیٖنۍ حٲصلٕے یِوان۔ نو، اللہ ذوالجلالے ژےٚ پانس لرِ چھُے، سُے شاہ رگ کھۄتہٕ نزدیٖک چھُے، ژٕ کیٛازِ چھُکھ سُہ دوٗر گژھان ژھانٛڈنہِ؟ کیٛازِ چھُکھ ژٕ اورٕ پنٕنۍ پونٛسہٕ کران وٲران؟ بہٕ کرٕ ہاے باوتھ، کپٲرۍ کپٲرۍ چھُکھ پنٕنۍ پونٛسہٕ وٲران کران، مگر اجازت چھُم نہٕ دِوان تتہِ علم کینٛہہ، تِکیٛازِ تتھ چھُم فرمومُت ٹٲٹھۍ نبیَن صلی اللہ علیہ وسلمن، دوٚپُن، اگر حقٕچ کتھ تہِ آسٮ۪کھ ونان، پتہٕ باسی انتشار گژھِ، سۄ ؤنۍ زِ نہٕ کینٛہہ۔ انتشار گژھِ، نتہٕ کرٕ ہاے بہٕ باوتھ، کتہِ چھِ سٲنۍ پونٛسہٕ وٲران گژھان، کتہِ آو رانگ نمبر سٲنِس دٮ۪ماغس منٛز تراونہٕ، کتہِ چھِنہٕ أسۍ اصل نمبرس کُن یِونٕے، کتہِ یہِ محبوب اسہِ اندر، أسۍ کیٛازِ چھِنہٕ یہِ دوٗر ژھانڈان؟ مساجد ما نہ دور وہی خراب من الہدیٰ۔ مسجد آسن آباد، تعمیٖر کٔرِتھ، پینلنگ کٔرِتھ، کنکریٹ بنٲے بنٲے، مگر ہدایتہٕ نِش آسن خٲلی۔ تہِ چھِو تُہۍ دوس وٕچھان۔ میانہِ وننٕچ چھنہٕ ضروٗرت کینٛہہ۔ کۭتٮ۪ن جایَن چھِ مسجدن منٛزٕے بلوٕ گژھان۔ جلال الدین رومی رحمۃ اللہ علیہ، "مسجدیں رقص کرنے کی جگہ نہیں ہے، مگر جہالت کو میں نے وہاں خوب ناچتے ہوئے دیکھا ہے۔" جلال صٲب سون ونان، بارہ حق چھُن ووٚنمُت، پننیو أچھو چھُم وٕچھمُت کیٛاہ چھُ چلان، کِتھ کٔنۍ چھُ چلان، کوٗتاہ چھُ اکھ أکِس تنقیٖد یِوان کرنہٕ، کوٗتاہ چھُ اکھ أکۍ سٕنٛز نۄقطہٕ چیٖنی یِوان اَتہِ کرنہٕ، کوٗتاہ چھُ اکھ أکِس کہلاونہٕ یِوان۔ تہِ چھُس پننیو أچھو وٕچھان۔ توے چھِ بارہ حق حدیث فرمومُت جناب محمد رسول اللہ صلی اللہ علیہ وسلمو، یِم آسن مسجد آسن تعمیٖر کٔرِتھ زبردست، مگر ہدایت آسہِ نہٕ اَتہِ کینٛہہ۔ اما کیٛازِ آسن نہٕ یِم چیٖز؟ کیٛاہ وجوہات آسہِ؟ وعلماء شر عن الناس تحت دین السما۔ خدایہِ ذوالجلال سٕنٛدِس آسمانس تل یِم ساروی کھۄتہٕ بدتریٖن لُکھ آسن، تِم آسن عالم تمہِ وقتٕکۍ۔ تِم بناین پنٕنۍ پنٕنۍ فرقہٕ۔ تِمن فرقن منٛز ترٛاین پتہٕ فساد، مُسلمانن لڑناین پانہٕ ؤنۍ، خوٗنہٕ ریزی کرن پٲدٕ، پنُن تُلن فٲیدٕ۔ 1400 ؤری برونٛٹھ آقائے نامدار جناب محمد رسول اللہ صلی اللہ علیہ وسلم یہِ بیان کوٚرمُت، تہٕ تٔتھۍ چھُ نُندٕ لال باوتھ کران۔ یہِ مےٚ وَنیو، بہٕ کرٕ اَمہِ نُندٕ لالُن یہِ شرُک کران بہٕ حدیث سۭتۍ ثٲبت کہِ نُندٕ لال چھُ برابر تی وَنان یہِ حدیث قرآن چھُ۔ تہٕ نُندٕ لال چھُ وَنان ناصر بابس، دَپان چھُس، ناصر بابو، بوزٕ گورٕ سُنٛد وَژُن۔ گور کس چھُ وَنان؟ رہبرس۔ رہبر کۄس گٔے؟ عقل۔ گور چھِ وَنان غور و فِکرس۔ عقلِ معنوی کُن چھُ ییٚمِس، یہِ ہسا وَنان سون نُندٕ لال۔ دَپان چھُس، بوز عقلِ معنوی ہُنٛد شرح۔ تِکیٛازِ یہِ نوٗر الدیٖن صٲبن ووٚنمُت چھُ، یہِ گوٚو سورُے معنوی عقلہِ ہُنٛد شرح۔ یعنی غور فِکرُک شرح، غور فِکر نُندٕ لالن کوٚرمُت، پنُن خوٗنہِ جگر زولمُت غور فِکرس اندر، تی چھُ نُندٕ لال وَنان۔ بوز گورٕ سُنٛد وَژُن۔ تہٕ نیٚبٕرۍ تہِ ہٮ۪کو أسۍ، ییٚمِس سۭتۍ أسۍ بیعت چھِ آسان، تٔمِس تہِ ہٮ۪کو أسۍ گور ؤنِتھ۔ یہِ چھُ کٲشُر لفظ شاید گور یا فِکر۔ أسۍ چھِ وَنان فقیٖرِ خۄدا۔ لفظ چھُ اصل فِکرِ خۄدا، یعنی فِکر کرن وول، فِکرِ ہُنٛد خۄدا۔ یُس زَن غور فِکر آسہِ کران، تِکیٛازِ سورُے قرآنِ عظیٖم چھُ باوتھ کران صرف غور فِکرٕچ، نہ زور دِوان غور فِکرس پٮ۪ٹھ کہِ دٮ۪و تُہۍ توٚتتھ وٲتِو، ییٚتٮ۪تھ تۄہہِ کامیٲبی میلوٕ، ییٚتٮ۪تھ تۄہہِ گُلشن گژھِوٕ دِلس، ییٚتٮ۪تھ تۄہہِ فِکرِ ترِوٕ کہِ اللہ ذوالجلالس ورٲے چھُنہٕ کِہیٖنۍ۔ باقٕے یہِ چھُ، سُہ چھُ محض نظرن ہُنٛد دھوکہٕ، باقٕے نسا چھُ کِہیٖنۍ۔ غور کران کران ییٚلہِ انسان گژھان چھُ، غور فِکر کران کران، تہٕ انشاء اللہ الرحمن أمِس چھِ اندرٕ سۄ کِتاب یَلہٕ گژھان، ضمیٖرٕچ کِتاب، یتھ کِتابہِ زن اللہ ذوالجلالن ووٚن کہِ دوٚپُن، مےٚ کریاو یہِ زٔمیٖنن آسمانن پٮ۪ٹھ نٲزِل، سمندرن پٮ۪ٹھ نٲزِل، تِمو ہیوٚک نہٕ بار کینٛہہ، انسانن ہسا کوٚر اقرار، بہٕ رٹہٕ یہِ۔ مگر پتہٕ نہ سا کٔرٕن وفٲیی اتھ سۭتۍ کینٛہہ۔ سۄ چھِ انسانس اندر پوشیدٕ کٔرِتھ سۄ کتاب، حقٕچ کتاب، ہر کٲنٛسہِ اندر، مغزِ قرآن، زیرِ زبرِ رُس قرآن، اللہ تعالیٰ سٕنٛدٮ۪ن عاشقن نِش۔ ییٚلہِ نُندٕ لال ہسا نمودار گٔے تہٕ ووٚنُن کٲشُر قرآن۔ تی چھُ سون نُندٕ لال ونان ناصر بابس، دپان چھُس، بوز گورٕ سُنٛد وژُن، سورٕ سٕنٛزِ وڑِ ہا آسہِ مورٕ سُنٛد تاج۔ لُکھ پتہٕ پتہٕ پکن دُنیا ژوٗرن، قبرن تہٕ مسجدن لاگن باج۔ تہِ چھُنہٕ مےٚ أنٛزراونُے، تہِ چھو تۄہہِ دوستن پَیی، میانٮ۪ن رفیٖقن، میانٮ۪ن شفیٖقن، کہِ کٕمن چھِ لُکھ پتہٕ پکان۔ یِم پانہٕ چھِ بے خبر حقیٖقت نِش، تِمنٕے چھِ پتہٕ پکان۔ یِمن نہٕ پانہٕ حقیٖقتس سۭتۍ دوٗر دوٗر کانٛہہ واسطہٕ چھُ۔ تِکیٛازِ ییٚمِس حقیٖقتس سۭتۍ واسطہٕ گوٚو، تٔمِس چھُ مولایہِ کاینات فرماوان کہِ ییٚلہِ ژٕ پوٚز لاگکھ ونُن تہٕ گرِکۍ بٲژ تہِ گژھنَے دُشمن۔ پوٚز چھُ تیُتھُے چیٖز۔ ییٚمۍ تہِ پوٚز ووٚن حضرت آدم علیہ السلام سٕنٛدِ وقتہٕ پٮ۪ٹھ، تٔمِس چھُنہٕ لُکو زانٛہہ سوٗدمُت۔ یِم تہِ پیغمبر ٲسۍ نِمہوکھ پنٕنۍ، تِمن دیُت لُکو تکلیٖفٕے یوت۔ حضرت عیسیٰ ہس ٹھُکِکھ کِلۍ۔ حضرت نوحس 950 ؤرین واز پٔرِتھ، زنانہِ تہِ مونُس نہٕ، نیٚچوۍ تہِ مونُس نہٕ۔ حضرت ابراہیم تہٕ مول تہِ خلافٕے۔ حضرت یوسف علیہ السلام تہٕ پننیوٕے ژھُن شاہس۔ یِتھے کٔنۍ حضرت یحییٰ، حضرت زکریا، حضرت صالح، حضرت ہود، قومِ ثمود۔ کیٛاہ سپدیو تِمن سۭتۍ؟ لُکو کیٛاہ کوٚر تِمن سۭتۍ؟ تی چھُو تۄہہِ دوستن پتہ۔ تہٕ پتہٕ سانٮ۪ن أچھن ہُنٛد نوٗر، سون رہبر و رہنما مصطفیٰ صلی اللہ علیہ وسلم، کیٛاہ دیُتُس مکہ کیو لُکو؟ تتھ آبٲیی وطنس یتھ منٛز پرٛتھیومُت اوس، بڑیومُت اوس، ییٚمیُک تٔمِس امار اوس، تِکیٛازِ پننہِ وطنُک چھُ امار آسان۔ پتہٕ کیٛاہ دیُتُس مکہ کیو لُکو؟ تِمو پننیو ہجرت، تکلیف، کنہِ، کترِ، پامہٕ، کتھ پزرس، کتھ پزرس؟ ییٚمِچ باوتھ جلال صٲب مثنوی پاکس منٛز چھُ کران، ییٚمِچ باوتھ قرآنِ عظیمس اندر کٔرِتھ چھِ، مگر قرآن سمجھنا بچوں کا کام نہیں ہے۔ یہِ چھُ صرف عٲرفس تگان پرُن۔ یہِ توٚگ جلال صٲبس صرف پرُن۔ جلال الدین رومی رحمۃ اللہ علیہ توٚگ قرآن پرُن، توے چھِ تہنٛدِس قرآنس، تہنٛدِس کلامس ونان صدا ہست قرآن در زبانِ پہلوی۔ عام انسانن چھےٚ پَے قرآن کیٛاہ چھُ ونان، یہِ کیٛاہ گوٚو قرآن، یہِ کیٛاہ رۄب ونان، دپان بہٕ عالمیٖنُک رۄب، بہٕ ہسا چھُس عالمیٖنن ہُنٛد رۄب، مےٚ ورٲے چھُ یی نہٕ کانٛہہ۔ پتہٕ کیٛازِ چھُ بنان یِم پارٹی چلان، سلسلہٕ کیٛازِ، فرقہٕ کیٛازِ؟ اتھ کیٛاہ وجوہات؟ اگر سون ذوالجلال کُنُے چھُ، سون نبی کُنُے چھُ، سٲنۍ مقدس کتاب قرآن عظیم کُنُے چھُ، اسہِ کیٛاہ گوٚو؟ وجوہات کیٛاہ چھُ؟ یہِ چھِ دِوان نفس اتھ منٛز۔ قرآن پاکن ونیاو، "قد افلح من تزکیٰ"، مرادس واتہِ سُہ شخص یُس پنُن نفس پاک کرِ یا ووت۔ مگر وارٕ کارٕ ہو بہو فکرِ تران، قرآنٕے چھُ نفسہٕ خٲطرٕ استعمال گژھان۔ یہِ چھُنہٕ فکرِ تران۔ ییٚمِس اللہ تعالیٰ ہن عقل کٔر عطا، تٔمِس چھُنہٕ یہِ فکرِ تران، دپان یہِ کیٛاہ دٔلیٖلہ چھِ؟ کوٗتاہ چھُ اورٕ بیلنس پتہٕ تِمن لُکن، کۭژاہ چھِ پراپرٹیز تِمن لُکن، یِم زن امِکۍ ذِمہٕ دار چھِ بنیمٕتۍ۔ تِکیٛازِ تاجدار دو عالم صلی اللہ علیہ وسلم ووٚن نہ، دوٚپُن، "حب الدنیا رأس لکل خطیئة"۔ تمام گۄناہن ہٕنٛز جڑ چھِ دُنیہُک محبت۔ پتہٕ وٕچھو، تِمن چھُنہٕ دُنیہُک محبتٕے، یِم امِچ باوتھ چھِ کران اسہِ۔ تِمو کۭژاہ پراپرٹی بنٲو پٔتۍ کِنۍ قرآن کِس ناوس پٮ۪ٹھ، تہِ چھُو تۄہہِ دوستن پوٗرٕ پتہ۔ کتٮ۪تھ کتٮ۪تھ، مےٚ چھَنہٕ تہِ وننٕچ ضروٗرت کینٛہہ۔ تی چھُ نُندٕ لال ونان، دپان، لُکن گژھِ یُتھ عقلہِ ناش، یِم پکن تِمن ژوٗرن پتہٕ پتہٕ، یِم زن قبرن تہٕ مسجدن باج لاگن۔ قبرن پٮ۪ٹھ تہِ کماین پونٛسہٕ تہٕ مسجدن پٮ۪ٹھ تہِ منٛز تہِ کماین پونٛسَے۔ تِمنٕے ہسا پکن پتہٕ پتہٕ، تِمنٕے مانن پنٕنۍ زِٹھۍ۔ نیک ہو گلن، یُس کانٛہہ اللہ تعالیٰ سُنٛد عاشق آسہِ، پٔزیور آسہِ، أمِس ہو آسن خلاف لوٗکھ۔ نیک ہو گلن، بد ہو پھلن۔ بے عقلو کرن امامت۔ تِمو بنن سٲنۍ زِٹھۍ، یِمن نہٕ دوٗر دوٗر تام اللہ ذوالجلالس سۭتۍ کانٛہہ رِشتَے چھُ۔ یِمو نہٕ 1% تہِ اللہ ذوالجلال چھُ پرزنومُت۔ تِکیٛازِ ییٚلہِ اللہ تعالیٰ سُنٛد نوٗر جلوٕ گر چھُ انسان سٕنٛدِس قلبس منٛز گژھان، تتہِ چھُ گۄڈٕنیتھ جنازٕ نیران پارٹین، فرقن۔ تتہِ چھُ انسان بنان صرف اللہ تعالیٰ سُنٛد غلام۔ تتہِ چھُ یہِ عشقس اندر سیدان، فنٲیی اندر سیدان۔ عشق الہی، عشق الہی، عشق الہی۔ تتہِ چھُنہٕ کِہیٖنۍ روزان، تتہِ چھَنہٕ کٕہٕنۍ پارٹی روزان۔ ییٚلہِ یہِ نوٗر جلوٕ گر چھُ کُنہِ منٛز گژھان۔ تِکیٛازِ یہِ چھُ سٲنِس قلبس بناوان آب۔ آبس کیٛاہ کُنہِ، اتھ آبس پٮ۪ٹھ یُس تہِ گژھِ، سُہ گژھِ۔ یہِ چھُ بمنٕے پھِران، یہِ چھُ شیٚہجارٕے پھِران دٔدمٕتِس، یہِ چھُ تریشٕے پھٕڑاوان۔ یی چھُ گژھان پتہٕ یکشیٖن گوٚل تاپہٕ کنگے، آب تتہِ درٛاو رنگ رنگے۔ پرکاش رام جی۔ ییٚلہِ اَتھ آب چھُ گژھان اللہ تعالیٰ سٕنٛدِ نوٗرٕ سۭتۍ سٲنِس کَتھ سسٹمس، بہرحال، سُہ چھُ أنٛدرٕ سسٹم اکھ، تَتھ کیٛاہ وضاحت کرو، سُہ کیٛاہ پلین کرو، ایکسپلین کرہون۔ ییٚلہِ سُہ پننِس رنٛگس منٛز چھُ یِوان، تَتہِ کیٛاہ چھُ گژھان؟ تَتہِ چھُ نیران یکسان۔ اکھ ژٕ تہٕ بیٚیہِ بہٕ گٔنٛزدر مبا حبا، یہِ چھُ گُمانے۔ تَتہِ چھُ نیران کُنٮ۪ر۔ صرف وحدہ لا شریک، تٔمِس ورٲے نہٕ کِہیٖنۍ۔ تی چھُ تَتہِ نیران تٔمِس نِش۔ تی چھُ وَنان نُندٕ لال سون، دَپان، بیکلو کَرن اِمامت، ہتو یِمو أسۍ تاونَس لٲگۍ، یِمو أسۍ پھسٲیِتھ تھٲے، یِمو تیُتھ عالم کوٚر پٲدٕ، یِمو اکھ أکِس خلاف أسۍ کٔرۍ۔ تۄہہِ میانٮ۪ن باین، میانٮ۪ن رفیٖقن، میانٮ۪ن شفیٖقن چھُو نہ فِکرِ تران، اما یہِ کیٛاہ دٔلیٖلہ چھِ؟ نوم اللہ تعالیٰ سٕنٛدۍ عاشق کیٛاہ چھِ اَسہِ فرماوان؟ تَل سا مثنوی پٔرِو۔ دۄن کلامن چھُ ؤنِتھ قرآنِ عظیٖمٕچ تشبیٖہ دِتھ، یا جلال صٲبنہِ مثنوی، نتہٕ نوٗر الدیٖن صٲبنِس کلامس۔ یتھ چھِ ونان أسۍ کٲشُر قرآن، ہۄتھ چھِ ونان سدا ہست قرآن در زبانِ پہلوی۔ اکھ سطرہ کٔرتن کانٛہہ میون یار، میون دوست کھڑا جلال صٲبنہِ مثنوی ہٕنٛز، ییٚتہِ زن کانٛہہ فرقہٕ چھُ ؤنِتھ۔ جلال صٲب چھُ ونان، عبادت کا کوئی اصول نہیں ہے، وہ ہر اس آواز کو سن لیتا ہے جو مخلص دل سے نکلتی ہے۔ یہِ گوٚو عٲرف سُنٛد کلام۔ أمِس چھِ عٲرف ونان۔ حضرت جلال الدین رومی رحمۃ اللہ علیہ سۄ چھانپ ترٲوٕن پتھ کُن، یۄس زن سٲرسٕے ورلڈس وٕنکٮ۪ن تالہِ پٮ۪ٹھ چھُ۔ ییٚتہِ تہِ کانٛہہ اللہ تعالیٰ ژھانڈن وول عاشقا چھُ، تٔمِس نِش چھِ جلال صٲبٕنۍ مثنوی۔ اگرچہِ سٲنۍ مُقدس کِتاب قرآنِ عظیٖم چھُ، مگر یہِ چھُ صرف مُسلمن نِش۔ مگر جلال صٲبٕنۍ مثنوی چھِ غٲر مُسلم تہِ پران، انگریز تہِ چھِ پران۔ ییٚتہِ تہِ کانٛہہ ژھانڈن وول پزرُک شوقیٖنا چھُ، وٕچھان پنُن پان، وٕچھان بہٕ چھُس کُس بہٕ، تٔمِس چھِ جلال صٲبٕنۍ مثنوی گایڈ کران۔ کیٛاہ دٔلیٖل چھے، کِتھ کٔنۍ پرٛزنایَکھ ژٕ پنُن آسُن، کیٛاہ چھُ ژےٚ منٛز، کیٛاہ قٕصہ چھُ؟ تی چھُ نُندٕ لال باوتھ کران سون، دپان، بیکل کرن اِمامت۔ أسۍ پھسے تِمن پٔتۍ کِنۍ، یِمن زن جلال صٲب ونان چھُ، دپان، مےٚ ہسا چھُ غم، کانٛہہ احمق گوٚژھ نہٕ صاحبِ اختیار بنُن۔ یِمن نہٕ دوٗر دوٗر تام قۄدرت فِکری چھِ تٔرمٕژ، اما قۄدرت چھِ کیٛاہ؟ حضرت علی سٕنٛدِس وقتس منٛز چھُ اکھ کافر اوسمُت بیٚچھان۔ یہِ چھُ أمۍ سُنٛد قول۔ پتہٕ چھِ أمِس گٔمٕژ پرابلم کیٛاہ تامَتھ، یہِ چھُنہٕ بیٚچھنَس لایق تہِ روٗدمُت کینٛہہ۔ أمِس چھُ پتہٕ سمکھیومُت مولایہِ کاینات، دوٚپنَس، "ژٕ اوسُکھ یِتھ کٲٹھۍ کران، ژٕ کیٛازِ چھُکھ نہٕ آز کران؟" دوٚپنَس، "مےٚ نہ حظ روٗد نہٕ وۄنۍ صحتٕے ٹھیٖک۔" پتہٕ چھُ حضرت علی دپان، یہِ چھُ أہنٛدِس حکوٗمتس دوران شاید سپدیومُت، دپان چھُکھ، "ییٚمِس دِیِو بیت المال منٛز۔" پتہٕ چھِ أمِس کینٛہہ لُکھ ونان، دپان چھِس، "یہِ حظ چھُ غٲر مُسلِم۔" تہٕ واپس چھُ أمِس مولا کاینات فرماوان، دپان چھُکھ، "یہِ چھُ انسان۔" اَوَے چھُ مولایہِ کاینات سٕنٛدۍ قول آسان فیس بُکس پٮ۪ٹھ، یوٗٹیوٗبس پٮ۪ٹھ۔ نہج البلاغہ گژھِ پرٕنۍ، ہیٚچھُن گژھِ کیٛاہ چھُ یہِ اللہ تعالیٰ سُنٛد پاک عاشق، ییٚمِس خطابس پٮ۪ٹھ خطاب اوس دِوان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِم چھِنہٕ أمِس ہنٛگہٕ تہٕ منٛگہٕ دِنہٕ آمٕتۍ کینٛہہ، تِم چھِ تتھ توحیٖدس أمِس دِنہٕ ٲسمٕتۍ، ییٚمیُک یہِ شوقیٖن اوس۔ یہِ اوس نہٕ کھٔزٕر تہِ تھاوان اِفتِیارن گرِ، سُہ تہِ اوس یہِ اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ دِوان۔ تٔتھۍ دیُتُس پتہٕ انعام وقتٕکۍ نبیَن، "من کنت مولاه فهذا علی مولاه۔" یِہوٚے چھُ فرماوان، دوٚپنکھ، یہِ چھُ انسان گۄڈٕنیتھ۔ تَلہ دوستہٕ، یی پرٛزناو۔ تَلہ اَژھ انسٲنیتس اندر، تَلہ اَژھ محبتس اندر، تَلہ اَژھ لولس اندر، تَلہ کر یِمو پارٹیو وارٹیو نِش نجات حٲصِل۔ اتہِ نہ نیری کِہیٖنۍ، تَلہ بن صرف انا مسلم۔ بس یُتُے ون تہٕ۔ یہِ چھُ کٲفی۔ پتہٕ دِکھ نٮ۪بر کُن ثٲبت کٔرِتھ کہِ بہٕ ہسا چھُس انسان، بہٕ ہسا چھُس لقد خلقنا الانسان فی احسن تقویم۔ اَمچی باوتھ چھُ نُندٕ لال کران، دپان، بیکل کرن امامت، دٔریاو ہۄکھن تہٕ ہینڑ ہبا گرٛزن۔ یُس تہِ کانٛہہ اللہ تعالیٰ سُنٛد پٔزیور عاشقا چھُ، أمِس چھِ زبان بنٛد گٔمٕژ بِچارس، أمِس چھُنہٕ وننُے بنان۔ یہِ دِیہِ ہے پزرُک درس، مگر طوٗفان وۄتھِ، انتشار گژھِ۔ یہِ ونہِ ہے قصہٕ کیٛاہ چھُ، مگر واللہ چھُ زبان ژٔٹِتھ اللہ تعالیٰ سٕنٛدِ کُنہِ رٔجہِ دَرے۔ ہر کٲنٛسہِ پٔزیٲرِس، ہر کانٛہہ پٔزیٲر چھُ دم پھٔٹۍ گوٚمُت بِچور۔ أمِس چھَنہٕ کَتھٕے بَنان وَنٕنۍ، وَنہِ تہٕ وَنہِ کیٛاہ؟ کَس وَنہِ؟ اَتھ جِنیات شہرَس کیٛاہ وَنہِ، یُس یہِ جِنیاتَن ہُنٛد شہر چھُ، کالانامِ بالہم عدل شہر چھُ، اَتھ کیٛاہ وَنہِ؟ کُس پٔزیور وَنہِ اَتھ کیٛاہ سبقہ وَنن اَتھ؟ تٔتھۍ چھُ باوَتھ کَران نُندٕ لال، دَپان، دٔریاو ہۄکھن، تِم ہسا گژھن خۄشٕک بِچٲرۍ، ہینَڑ گرٛزن۔ صحابہ آسہِ واندر راج، برابر چھُ سُے واندر راج چلان۔ نہ، وۄنۍ چھُنہٕ مےٚ تران فِکرِ، تُہۍ میٲنۍ رفیٖق، میٲنۍ شفیٖق، میٲنۍ دوس، وقتٕے کتہِ کوٚت ووت، تۄہہِ اللہ تعالیٰ ہن تھوٚد شعوٗر کوٚروٕ عطا۔ یے ذوالجلال فرماوان، "كل يوم هو في شأن"، مےٚ چھِ ہر لمحس منٛز نٔوٕے شان۔ نٔیِس شانس کیٛازِ چھِو نہٕ تُہۍ ایمان انان اَندِس؟ تُہۍ کیٛازِ چھِو حجاب الاکبرس پٮ۪ٹھ زیادٕ بھروسہٕ کران؟ پنٕنۍ کِتاب کٔرِو اوپن، پننِس ضمیٖرس پرٛژھِو، أمۍ کیٛاہ کٔمی چھِ تھٲومٕژ أمۍ عظمت وٲلۍ تہٕ شانہٕ وٲلۍ خۄدایَن اَسہِ؟ أمۍ کیٛاہ چھُ مےٚ دیُتمُت تہِ، یہِ نہٕ تۄہہِ دیُتنو؟ یا یہِ تِمن دیُتُن، یوٚتَتھ تُہۍ پنٕنۍ مسلہٕ چھِو نِوان؟ مگر پنُن آسُن کٔرِو پانس منٛز بوٗد۔ تیٖو چھُ نُنٛدٕ لال ہیٚچھناوان۔ سورُے توحیٖد چھُ تی ونان۔ پنُن پان کر کھڑا۔ پنُن آسُن کر بوٗد۔ کیٛاہ چھُ سون آسُن؟ یُس اَسہِ اللہ تعالیٰ ہن دیُتمُت چھُ بہتریٖن گفٹ، عقل، شعوٗر۔ نتہٕ چھُ یہِ اللہ تعالیٰ سُنٛد آسُن چھُ ذرٕ ذراتس منٛز، اتھ ہٮ۪کو نہٕ أسۍ انکار کٔرِتھ کینٛہہ، تِکیٛازِ "الله نور السماوات والأرض"۔ یہِ تہِ کینٛہہ ییٚتہِ پٲدٕ چھُ کٔرِتھ، تتھ منٛز چھُ اللہ تعالیٰ سُنٛدُے نوٗر پوٗشیٖدٕ کٔرِتھ۔ سُہ چھُ جسمس تہٕ روحس پٮ۪ٹھ، جسمس تہٕ روحس پٮ۪ٹھ، جسمس تہٕ روحس پٮ۪ٹھ۔ ہر کانٛہہ آیٹم یُس تہِ دُنیاہس منٛز پٲدٕ آمُت کرنہٕ، اتھ چھُ آمُت وجوٗد دِنہٕ۔ تہٕ وجوٗدس اندر چھُ واجب الوجوٗد روح تہٕ جسم۔ یہِ تہِ کینٛژھا پٲدٕ چھُ کٔرِتھ۔ وۄنۍ چھُ یہِ بدل پٲٹھۍ، بہٕ ہٮ۪کہٕ نہٕ اتھ ییٚتٮ۪تھ باوتھ کٔرِتھ کینٛہہ۔ تہٕ انسانس تہِ چھُ روح تہٕ جسم دِتھ۔ تیٚلہِ کتھ چھِ فضیلت؟ تکویٖن کیٛاہ گوٚو؟ سۄے گٔے معنوی عقل، غور و فکر۔ یہِ چھُنہٕ اورٕ دِتھ کینٛہہ۔ داند ہیٚکہِ نہٕ غور و فکر کٔرِتھ کینٛہہ، گُر ہیٚکہِ نہٕ غور و فکر کٔرِتھ کینٛہہ، ژھاوٕج ہیٚکہِ نہٕ غور و فکر کٔرِتھ کینٛہہ، روٗسۍ کٹھ ہیٚکہِ نہٕ غور و فکر کٔرِتھ کینٛہہ۔ یہِ طاقت دیُتُن صرف انسانس، أتھۍ چھِ ونان تکویٖن۔ تہٕ سۄے اللہ تعالیٰ ہن تۄہہِ عطا چھُو کوٚرمُت، تُہۍ کیٛازِ چھِو پنُن پان اپاہِج بنوومُت؟ یی جلال صٲب ونان، دپان چھِ اللہ تعالیٰ ہن پر چھِ دِتمٕتۍ وُڑنہٕ خٲطرٕ۔ افسوس چھُ، ژٕ چھُکھ ریٚیہِ ہِنٛدۍ پٲٹھۍ رینگتے ہوئے چل رہے ہو۔ تُہۍ کیٛازِ چھِو نہٕ پننِس پانس غور و فکر کران؟ کٕمن پتہٕ پتہٕ چھِو پکان؟ کٕمن چھُو ایمان اوٚنمُت؟ سدا سلامت روٗزِو، خۄشحال روٗزِو، اللہ تعالیٰ تھٲینو خۄشحال۔ آے سانہِ ذوالجلالس، سٲنۍ دِل بدلاون والہِ سانہِ مٲلکہٕ، قسم چھُے پننہِ ذوالجلٲلی ہُنٛد، پننہِ امہِ آسنُک۔ تلہٕ حض دم سٲنۍ دِل تہِ پھِرتکھ پانس کُنتھ۔ سانٮ۪ن دِلن تہِ کر تہٕ پننُے محبت عطا۔ اسہِ تہِ بناو تہٕ توحیٖد پرست۔ سُہ قوت کر تہٕ اسہِ عطا سانہِ ذوالجلالہٕ، یتھ منٛز چون رضا چھُ۔ ییٚتہِ ژٕ ناراض چھُکھ گژھان، اے سانہِ خۄدایہِ، تمہِ نِش دِتہٕ اسہِ نجات۔ تِمو وتو نِش تھاو تہٕ اسہِ کوسو دوٗر۔ خۄدایا، ییٚتہِ کانٛہہ بیمار چھُ، تٔمِس سوز تہٕ پنُن شفا۔ لولہٕ بیمارن سوز شفا، عشقہٕ بیمارن سوز شفا۔ ہا، مۄختہٕ ہارو پۄختہٕ کارن مہٕ روز ژھایے۔ آے عظمت والہِ تہٕ شانہٕ والہِ سانہِ ذوالجلالہٕ، اسہِ چھے نہٕ ژےٚ ورٲے کٲنٛسی پٮ۪ٹھ پژھ۔ اسہِ چھُے نہٕ ژےٚ ورٲے کٕہٕنۍ۔ أسۍ چھِ بے کس تہٕ لاچار۔ صرف چھِ أسۍ چٲنِس رحمتس پٮ۪ٹھ نظر، چٲنِس آسنس پٮ۪ٹھ نظر، چٲنِس فضلس پٮ۪ٹھ نظر۔ تِکیٛازِ چونُے فرماوُن چھُنا میانہِ محبوب، لا تقنطوا من رحمة الله، یتھ نہٕ زانٛہہ تہِ گژھکھ نااُمید میانہِ رحمتہٕ نِش۔ تٔتھۍ دامنس چھِ أسۍ تھپھ کٔرِتھ، باقٕے چھُے نہٕ اسہِ نِش کِہیٖنۍ۔ ہر کُنہِ دِلس کر تہٕ پنُن محبت عطا۔ انسان رنگتن پننِسٕے رنگس منٛز۔ یہِ کرتن یِمو دُنیہکیو بدرنگو منٛز آزاد، یِم أمِس ییٚتہِ دُنیہکیو لُکو ٹھُکۍ بدرنگ۔ رانگ نمبر ٹھُکۍ یَس دٮ۪ماغس منٛز۔ اے میانہِ ذوالجلال، یِم رانگ نمبر چھل تہٕ سانیو دٮ۪ماغن منٛز۔ سانیو دٮ۪ماغو منٛز چھل تہٕ یِم رانگ نمبر، اسہِ منٛز تراو تہٕ پننہِ محبتُک نمبر، پننہِ عشقُک نمبر، انسانیتُک نمبر، خلقِ عظیٖمُک نمبر، اخلاقُک نمبر، حسنِ اخلاقُک نمبر بر تہٕ سانٮ۪ن دٮ۪ماغن منٛز۔ امہِ ذاتہٕ پاتہٕ سلسلہٕ پارٹیو وارٹیو نِش کر تہٕ اسہِ نجات، اسہِ چھل تہٕ پننہِ نوٗرٕ سۭتۍ۔ آمیٖن ثم آمیٖن یا رب العالمیٖن۔ حسبِ معموٗل ونہٕ بہٕ، ییٚتٮ۪تھ مےٚ غلط آسہِ گژھان تہٕ تتٮ۪تھ کٔرۍزیو رہبری، تتٮ۪تھ دیٖزیو معٲفی، تِکیٛازِ أسۍ چھِ ہیٚچھن والیو منٛز۔ یہِ کاینات چھِ چلان، ییٚتہِ چھُ ہیٚچھُن تہِ تہٕ ہیٚچھناوُن تہِ۔ یِتھَے کٔنۍ چھُ یہِ پکہِ یہِ اللہ تعالیٰ سُنٛد نظام۔ تہٕ ییٚتٮ۪تھ تہِ اَسہِ غلط آسہِ گژھان، تَتٮ۪تھ کٔرِو تُہۍ رہبری، تنقیٖد کٔرِو نہٕ کینٛہہ۔ سدا سلامت روٗزِو، خۄشحال روٗزِو۔ آمیٖن ثم آمیٖن یا رب العالمیٖن۔ فی امان اللہ۔